یہِ چھُ اسلامس منٛز مستحب۔ اسلامس منٛز چھُ مستحب، ولیمہٕ دیُن چھُ مستحب۔ أسۍ چھِ کٔشیٖرِ منٛز ولیمہٕ کتھ ونان؟ وٹھٕ۔ وٹھل کتھ چھِ ونان؟ ییٚمہِ دۄہ مہراز چھُ انان مہرنہِ تہٕ پتہٕ دوٚیمِس دۄہس کیٛاہ چھِ أسۍ کٲشِر پٲٹھۍ ونان؟ وٹھل۔ تٔتھۍ چھِ ونان ولیمہٕ، چھُنہ؟ مگر یہِ چھِ أسۍ ونان ییٚتہِ کٔشیٖرِ منٛز۔ لفظِ ولیمہٕ گوٚو ہر کانٛہہ دعوت یُس مومنن یی کرنہٕ، ہمساین یی کرنہٕ، رشتہٕ دارن یی کرنہٕ، تتھ کیٛاہ چھِ ونان؟ ولیمہٕ۔ تتھ چھِ ونان وٹھل۔ اَسہِ چھِ کٔشیٖرِ منٛز ونان وٹھل صرف ہُتھ خانٛدرٕ کِس دوٚیمِس دۄہس۔ تہٕ وٹھل دِنۍ چھِ، پانٛژن جاین چھِ وٹھل دِنۍ کیٛاہ؟ مستحب۔ ہر کانٛہہ وٹھل چھنہٕ مستحب کینٛہہ۔ پانٛژھ وٹھل چھِ مستحب۔ تہٕ یِمن متعلق چھُ دوٚپمُت، یِم وٹھلہٕ گژھن دِنۍ، یِم حظ چھو مستحب۔ کینٛہہ وٹھلہٕ یِم مستحب چھِ، ہر دعوت، مثلاً خانٛدرس پٮ۪ٹھ، حجس پٮ۪ٹھ، یُس تہِ دعوت یی کرنہٕ مومنیٖنن، تتھ چھِ ونان ولیمہٕ۔ تہٕ ولیمُک دعوت قبوٗل کرُن تہِ چھُ مستحب۔ اکھ دعوت دیُن تہِ چھُ مستحب، قبوٗل کرُن تہِ۔ تہٕ حتیٰ دوٚپمُت چھُکھ یِمن پانٛژن جاین، اگرے کانٛہہ روزدر تہِ آسہِ، پتہٕ کرٮ۪س کانٛہہ دعوت، أمِس پزِ کُس روزٕ؟ مستحب روزٕ۔ أمِس پزِ یُن، روزٕکۍ ثواب تہِ میلنس، امہِ دعوتٕکۍ ثواب۔ یِم پانٛژھ جایہِ کم چھِ، یِمن جاین مستحب چھِ؟ گۄڈٕنِچی جاے یۄس چھِ، سۄ کیٛاہ چھِ؟ ییٚمہِ ساتَن کانٛہہ بچہِ پٲدٕ گژھِ، کٲنٛسہِ بچہِ اللہ تعالیٰ دی، تَمہِ ساتَن بچہِ سٕنٛدِ یِنہٕ کہِ خوشی منٛز دعوت دیُن، یہِ تہِ کیٛاہ چھُ؟ یہِ گوٚو اکھ مستحب۔ دوٚیِم، پتہٕ أمِسٕے بچس ختنہٕ کرِ، ختنس پٮ۪ٹھ تہِ دیُن کیٛاہ چھُ؟ مستحب۔ ترٛیٚیِم چھُ مستحب، ییٚمہِ ساتَن خانٛدر کرِ، سُہ چھُو تُہۍ پالان سٲری، چھُنہ؟ ژوٗرِم کُس مستحب چھُ؟ کتٮ۪تھ چھُ مستحب ژوٗرِم؟ ییٚمہِ ساتَن کانٛہہ نوٚو گرٕ ہیٚیہِ یا نوٚو گرٕ بناوِ، أزیُک دعوت، چھُنہ؟ تہٕ پوٗنٛژِم چھُ ییٚمہِ ساتَن اِنسان حجٕچ سعادت حٲصِل کٔرِتھ واپس، حج کٔرِتھ ییٚمہِ ساتَن واپس یی، پتہٕ لُکھ کھیٛاناوٕنۍ چاناوٕنۍ، یہِ تہِ کیٛاہ چھُ؟ أسۍ چھِ کٔشیٖرِ منٛز ادلہِ بدل کران۔ وُنہِ چھُ آسان حجس گژھنَے، ہُہ چھُ، وُنہِ کَمِچ خوشی چھُ؟ وُنہِ کوٚرُے نہٕ أمۍ کینٛہہ۔ ییٚمہِ ساتَن یِکھ حجٕچ سعادت کٔرِتھ، ییٚمہِ ساتَن نوٚو بنکھ تَتہِ، ییٚمہِ ساتَن اللہ تعالیٰ سٲری گۄناہ تَتہِ معاف کٔری، اَمہِ خوشی منٛز یہِ پتہٕ دِ کیٛاہ لُکن دعوت۔ یہِ خوشی مناو۔ خیر، یِمن پانٛژن جاین کیٛاہ چھُ؟ مستحب۔